غلام محمد صوٗفی صٲبُن میموریل ڈے انعقاد کرنہٕ ٹیگور ہالس منٛز، یتھ منٛز زن کلیدی رول روٗد Jammu and Kashmir Academy of Art, Culture and Languages تہٕ کشمیر گُلوکار یۄس یہِ کٔشِش چھِ کران یوٚتَتھ، یور چھُنہٕ کانٛہہ وازوان کھیٚنہِ یِوان کینٛہہ، یور چھُنہٕ باقٕے معاملات آسان کینٛہہ۔ یِمن عاشقن چھُ پننہِ چندٕ منٛز رۄپیہِ ساس گژھان خرٕچ، مگر یہِ تار چھِ انناوان یور۔ ییٚتٮ۪تھ تہِ یہِ محفل آسہِ، کیازِ یَتھ ٲسۍ وَنٲنی برونٛہہ کالہِ ریٚشوٲرۍ۔ نٔے نٔے فنکار چھِ، نوجوان سٲنۍ اَمہِ فنہٕ سۭتۍ مُتٲثر سپدان چھِ اور تِم چھِ یژھان یہِ زیادٕ سے زیادٕ لُکن تام واتناوُن، تِمن خٲطرٕ کیٛاہ؟ گۄنمات یا بُزرگ یا شٲعر چھِ روٗدمٕتۍ، چاہے سُہ شیخ العالم رحمہ اللہ ٲسِن یا لل موج ٲسِن یا شمس فقیٖر نیام صٲب ٲسِن یا دیٖگر یِم تہِ بُزرگ یا شٲعر چھِ، تِہُنٛد یُس معرفتُک یا حقیٖقتُک یُس پیغام اوس، تَمیُک ٲیٖن ہوو صوٗفی صٲبن پننہِ آوازِ تہٕ پننہِ اَمہِ فنہٕ کہِ ذٔریعہٕ۔ گوٚو، یۄس تِہنٛز میسیج ٲس، سۄ واتنٲو تَتھ دورس منٛز یِمو برونٛٹھ کُن لُکن تام۔ تہٕ یِہُنٛد اکھ کلیدی رول چھُ روٗدمُت سٲنِس ثقافتس۔ اوس شہرِ خاص منٛز روزان، ریناواری چھُ تَتہِ علاقہٕ، تَتہِ کی بسکیٖندر ٲسۍ یِم۔ تہٕ یِہُنٛد دیُت یُس زَن ثقافتس، سٲنِس کٲشِر ثقافتس چھُ، سُہ چھُ اکھ مین اِمپاٹنٹ۔ گۄڈٕنیُکُے ییٚتٮ۪تھ تِم یہِ شعر چھِ، تِم چھِ شیخ نور الدین نورانی رحمتہ اللہ علیہن ہٕنٛدٮ۪ن، یِمو پننٮ۪ن شروکٮ۪ن منٛز یِم کلام فرمٲے مُختٔلِف طریٖقن منٛز۔ یِتھَے پٲٹھۍ ٲس پَتہٕ للہِ عارف آیہِ اَتھ سانہِ کشمیٖرَس ژٕ تہٕ بیٚیہِ بہٕ گٔنٛزر مبا حبا یا چھی گُمانے۔ آدن ژٕ یِکھ نا چھملادن تہٕ سرہو وندے پادن۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ ناظرین محترم، تۄہہِ پاوو ژٮ۪تس زِ آز 27 اکتوبر 2025 بروز یہِ ژٔنٛدٕروار، ییٚتہِ کہِ زن غلام احمد صوٗفی صٲبنِس یادس منٛز اکہِ دۄہُک انعقاد سپدیو اور یتھ دۄہس منٛز تمام فنکارن یتھ منٛز زن شرکت کٔر اور یتھ محفلہِ سمٕج رنگت دِنہٕ آے۔ تمام فنکار ٲسۍ یتھ پروگرامس منٛز اسہِ نظرِ گژھان۔ امہِ باوجود زائرینن ہُنٛد تہِ روٗد ٹھیٖک ٹھاک تعاوُن یِہنٛدِس یادس منٛز۔ تِمو ووٚن، حالاتن ہُنٛد اظہار کوٚر کہِ یہِ دۄہ چھُ تِہنٛدِس یادس منٛز مناونہٕ یِوان، تاکہِ غلام احمد صوٗفی صٲبُن دیُت چھُ کٲشِر موسیقی، یتھ صوٗفی فنکٲری چھُ سون دیُت۔ اور اسہِ سۭتۍ چھِ وٕنکیٚس کینٛہہ زائرین، یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش تہٕ زانو مزید ییٚمہِ پروگرام کہِ حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد اسمِ شریف تہٕ کتہِ پٮ۪ٹھ چھِو تُہۍ آمٕتۍ؟ مےٚ چھُ ناو شیخ بشیر احمد، عرفِ عامس منٛز چھِ مےٚ ونان پیٖر پاپا، روزان چھِ أسۍ پالہٕ پورہ سرینگر۔ بِلکُل، تۄہہِ نِش یژھو زانُن کہِ آز یُس دۄہ انعقاد سپدیو، الحمدللہ، یہِ اوس سٮ۪ٹھاہ ارمان تہٕ شوقی مندی کہِ أمِس اُستاد غلام احمد صوفی سُنٛد عرفِ عامس منٛز اَمہٕ کاندُر، کیازِ ییٚمۍ سُنٛد دۄہ گوٚو آز دوٚیمہِ لٹہِ یہِ انعقاد۔ یہِ پروگرام گوٚو ٹیگور ہالس منٛز، امہِ برونٛٹھ تہِ گوٚو یہِ پروگرام بڑٕ جوش و خروش سان، ہمتہٕ سان۔ کیازِ یِتھٮ۪ن یِتھٮ۪ن اُستادن ہُنٛد، یِم نہٕ وٕنکیٚس اَسہِ موجوٗد چھِ یَتھ دُنیاہَس اندر، مگر یِہوٚے گٔے حیٲتی، یِہوٚے گٔے زندگٲنی یِہِنٛدِ فنہٕ سۭتۍ۔ وٕنکیٚس چھُ ٹیگور ہالس منٛز کوٚرمُت یِمو یہِ پروگرام، یہِ تہِ روٗد ٹھیٖک تہٕ ٹھاک، اَصٕل پٲٹھۍ روٗد یہِ بہتریٖن۔ یِم شوق مند اَمِکۍ چھِ، اَمہِ موسیٖقی ہِنٛدۍ، اَمہِ تار، اَمہِ سوز، اَمہِ آوازِ ہُنٛد۔ الحمدللہ، وٕنکیٚنَس سپدیو اَتھ ٹیگور ہالس منٛز، یَتھ منٛز یِم عاشقانِ رسول اللہ صلی اللہ علیہ وسلم یہِ کلامہٕ بوزنہٕ خٲطرٕ، یہِ تار بوزنہٕ خٲطرٕ، یۄس یہِ کٔشِش چھِ کران یوٚتَتھ۔ یور چھُنہٕ کانٛہہ وازوان کھیٚنہِ یِوان کینٛہہ، یور چھُنہٕ باقٕے معاملات آسان کینٛہہ۔ یِمن عاشقن چھُ پننہِ چندٕ منٛز رۄپیہِ ساس گژھان خرٕچ، مگر یہِ تار چھِ انناوان یور۔ ییٚتٮ۪تھ تہِ یہِ محفل آسہِ، کیازِ یَتھ ٲسۍ وَنٲنی برونٛہہ کالہِ ریٚشوٲرۍ صوفی اعظم۔ گۄڈٕنیُکُے ییٚتٮ۪تھ تِم یہِ شعر چھِ، تِم چھِ شیخ نور الدین نورانی رحمتہ اللہ علیہن ہٕنٛدٮ۪ن، یِمو پننٮ۪ن شروکٮ۪ن منٛز یِم کلام فرمٲے مُختٔلِف طریٖقن منٛز۔ یِتھَے پٲٹھۍ ٲس پَتہٕ للہِ عارف آیہِ اَتھ سانہِ کشمیٖرَس منٛز، تٔمۍ تہِ ؤنۍ پنٕنۍ واکھ پننہِ پننہِ طریٖقہٕ، زانیٲری کٔرٕکھ، کیٛاہ چھِ وَنان، دیٖنی اِسلامٕچ۔ بِلکُل۔ یہِ اوس حدیٖث قرآنن تحت۔ الحمدللہ، یِمو 57، 57.5 ؤریو پٮ۪ٹھ چھِ برونٛہہ برونٛہہ یہِ پکان۔ اَمہِ پَتہٕ اوس ییٚتہِ سانہِ وادی کشمیٖرَس منٛز اوس محموٗد گٲمۍ صٲبی اوس، رسول میٖر صٲب ٲسۍ، یِم برونٛٹھ گۄڈٕنِکی چھِ اَسہِ حظ یِم نیامہٕ صٲب ٲسۍ، یِہُنٛد یہِ کلام یِم یَژھناوان چھِ لُکَن تام گوٚژھ واتُن یہِ۔ قال قال رسول اللہ شاعراتن منٛز یِم گۄنماتھ ٲسۍ، یِم ٲسۍ بہتریٖن طریٖقہٕ۔ سٮ۪ٹھاہ شُکریہ ناظرین محترم، یہِ ٲسِو تُہۍ وٕنکیٚس بِلکُل ہاوان، اُستاد غلام احمد صوٗفی صٲبنِس یادس منٛز اکہِ دۄہُک انعقاد سپدان چھُ اور مُختٔلِف شخصیژن سۭتۍ کرو أسۍ وٕنہِ تہِ کتھ۔ روٗزِو تُہۍ یتھ سٲنِس پروگرامس سۭتۍ جُڑِتھ۔ اَسہِ سۭتۍ چھِ وٕنکیٚس بِلکُل موجوٗد ڈاکٹر عمران صٲب، الرشید ہِڈن ہیوٗمن ریسرچ فاؤنڈیشنٕکہِ چیئرمین، اور یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش۔ تۄہہِ پاوو ژٮ۪تس زِ یہِ دۄہ انعقاد کرنس منٛز الرشید ہِڈن ہیوٗمن ریسرچ فاؤنڈیشنہِ کہِ طرفہٕ تعاوُن روٗد۔ امہِ مزید کشمیر گلوکار سوسائٹی یہِ دۄہ انعقاد کران، Jammu and Kashmir Art and Cultural Language کہِ طرفہٕ یہِ دۄہ انعقاد کرنس منٛز تعاوُن روٗد، پِروور فاؤنڈیشن کہِ طرفہٕ یہِ دۄہ انعقاد کرنس منٛز تعاوُن روٗد۔ ڈاکٹر عمران صٲب چھِ اسہِ سۭتۍ، تُہنٛدِ سکرینس پٮ۪ٹھ نظر گژھان۔ یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش، ییٚمہِ دۄہ کہِ حوالہٕ یژھو زانُن مختصرن۔ السلام علیکم۔ وعلیکم السلام۔ آز آو غلام احمد صوٗفی صٲبُن میموریل ڈے انعقاد کرنہٕ ٹیگور ہالس منٛز، یتھ منٛز زن کلیدی رول روٗد Jammu and Kashmir Academy of Art, Culture and Languages تہٕ کشمیر گلوکار سوسائٹی ہُنٛد۔ بیٚیہِ اتھ روٗد تعاوُن الرشید ہِڈن ہیوٗمن ریسرچ فاؤنڈیشنُک تہٕ بیٚیہِ تہِ پِروور فاؤنڈیشن، بیٚیہِ تہِ باقٕے مزید گروپن ہُنٛد روٗد اتھ تعاوُن۔ تہٕ مین اوس پروگرامُک مُدا مقصد زن، اگر تُہۍ یِتھ کٔنۍ تۄہہِ پتہ چھُ، صوٗفی صٲب اوس شہرِ خاص منٛز روزان، ریناواری چھُ تتہِ علاقہٕ، تتکی بسکیٖندر ٲسۍ یِم۔ تہٕ یِہُنٛد دیُتھ یُس زن ثقافتس، سٲنِس کٲشِر ثقافتس چھُ، سُہ چھُ اکھ مین اِمپاٹنٹ رول اکھ، کیازِ کہِ تتھ چھُ اکھ خاص بیک گراوُنٛڈ یِتھ کٔنۍ زِ یتھ دورس منٛز یِم ٲسۍ، قریباً أسۍ وٕچھو کہِ 1960 اوس قریب، ییٚمہِ وِزِ یِم ریڈیو کشمیٖرس منٛز پنٕنۍ آواز ہٮ۪تھ آیہِ تہٕ لُکو بوٗز یِہٕنٛز آواز تہٕ کٔرِکھ واریاہ زیادٕ پسنٛد۔ تہٕ تتھ دورس منٛز گٔے یِم واریاہ زیادٕ فیمس تہِ۔ تہٕ پتہٕ روٗد یِہُنٛد دور کنٹِنیوٗ، ڈپارٹمنٹ آف انفارمیشنس سۭتۍ تہِ روٗدۍ یِم قریباً 30 ؤرین منسلک تہٕ کٔرٕکھ تتٮ۪ن تہِ پنٕنۍ خدمت پیش۔ صوٗفی صٲبٕنۍ اکھ خاص کوالٹی ٲس کہِ یُس یِہُنٛد فن اوس یا یِہٕنٛز آواز ٲس، یِم تہِ سٲنۍ گۄنمات یا بُزرگ یا شٲعر چھِ روٗدمٕتۍ، چاہے سُہ شیخ العالم رحمہ اللہ علیہ ٲسِن یا لل موج ٲسِن یا شمس فقیٖر نیام صٲب ٲسِن یا دیٖگر یِم تہِ بُزرگ یا شٲعر چھِ، تِہُنٛد یُس معرفتُک یا حقیٖقتُک یُس پیغام اوس، تَمیُک ٲیٖنہٕ ہوو صوٗفی صٲبن پننہِ آوازِ تہٕ پننہِ اَمہِ فنہٕ کہِ ذٔریعہٕ۔ گوٚو، یۄس تِہنٛز میسیج ٲس، سۄ واتنٲو تَتھ دورس منٛز یِمو برونٛٹھ کُن لُکن تام۔ تہٕ یِہُنٛد اکھ کلیدی رول چھُ روٗدمُت سٲنِس ثقافتس پٮ۪ٹھ تہِ، دوٗر دوٗر بیروٗن جاین، یعنی کہِ الگ الگ یِم سٹیٹس ہندوستانس منٛز چھِ، تور تہِ وٲتۍ یِم، تتہِ تہِ ٲسۍ یِم پروگرامز پنٕنۍ آرگنایز کران۔ تہٕ واریاہ دیُتھ چھُ یِہُنٛد سٲنِس کٲشرِس ثقافتس۔ زانُن کہِ آز یُس زن یہِ دۄہ انعقاد کرنہٕ آو، اتھ منٛز کمہِ کمہِ ذٔریعہٕ تعاوُن سپدیو؟ تعاوُن سپدیو کہِ مےٚ ووٚن گۄڈَے کہِ اتھ منٛز اوس مین کلیدی رول اوس اتھ منٛز اکیڈمی آف آرٹ کلچر لینگویجُک تہٕ کشمیر گلوکار سوسایٹی، یِمو دۄیو گروپو اوس یہِ آرگنایز مینلی پروگرام کوٚرمُت۔ تہٕ یِہُنٛد روٗد اتھ مین رول۔ اتھ منٛز آیہِ أسۍ ادبس سۭتۍ یِم لِنک لُکھ ٲسۍ، تِم ٲسۍ آمٕتۍ، یا موسیقی ہٕنٛدۍ یا فنکار، خصوٗصاً طور یِم سٲنۍ وادی ہٕنٛدۍ مشہوٗر فنکار ٲسۍ، تِم ٲسۍ، تِمو کٔرۍ پنٕنۍ پروگرام پریزنٹ۔ تہٕ یا ادبس سۭتۍ ٲسۍ لِنک، تِم تہِ ٲسۍ آمٕتۍ، یا اکیڈمی سۭتۍ وابستہٕ ٲسۍ، یا دیٖگر یِم صوٗفیتس سۭتۍ یا ثقافتس سۭتۍ یِم لۄے کھۄے تھاوان چھِ، تِمو لُکو تہِ کوٚر پارٹِسِپیٹ۔ بَڑٕ رُت پروگرام اوس، واریاہ اَصٕل پروگرام اوس تہٕ اَصٕل پٲغام تہِ گوٚو پریزنٹ، کیازِ کہِ یہِ چھُ یہِ ایز اےٚ یِم وقتٕکۍ أسۍ لُکھ چھِ، سون چھُ یہِ فرض یہِ کہِ یِم تہِ یِم آرٹِسٹ چھِ روٗدمُت، یِہُنٛد دیُتھ چھُ آسان واریاہ کینٛہہ۔ تہٕ یِمو چھِ آسان محنت تہِ پننہِ وقتہٕ کٔرمٕژ، خاص کر تَمہِ وقتہٕ ییٚمہِ وِزِ نہٕ سُہ پلیٹ فارم اوس تیُتھ کِہیٖنۍ، تیُتھ سوشل میٖڈیاہُک رول اوس نہٕ کینٛہہ، مگر تَمہِ وِزِ تہِ اوس بہتر انداز پَنُن تَمہِ وِزِ پیش کَرنُک، تہٕ سُہ چھُ یِمو واقعی واریاہ بہتر طریٖقَس منٛز کوٚرمُت، انجام دیُتمُت۔ بِلکُل، تۄہہِ نِش چھُ زانُن ٲخرَس پٮ۪ٹھ، یِم تہِ زَن آز نٔے نٔے فنکار چھِ، نوجوان سٲنۍ اَمہِ فنہٕ سۭتۍ مُتٲثِر سپدان چھِ اور تِم چھِ یَژھان یہِ زیادٕ سے زیادٕ لُکَن تام واتناوُن، تِمَن خٲطرٕ کیٛاہ پیغام چھُ یَژھان دیُن؟ وٕچھِو، بہٕ وَنہٕ، وٕچھ، فنَس سۭتۍ چھُس نہٕ بہٕ ڈایریکٹ لِنک کینٛہہ، مگر تیٚلہِ تہِ وَنہٕ بہٕ اَکھ چیٖز کہِ اگر کُنیُک تہِ آرٹِسٹ آسہِ، تٔمِس چھُ ضروٗری کہِ اَتھ فنٕچ یۄس رِیَلِٹی چھِ پٔتھۍ کِنۍ، سُہ دی زیادٕ فوکَس تٔتھۍ پٮ۪ٹھ۔ آز چھُ زیادٕ اَٹریکشَن گژھٲنی، اِنسان چھُ، وٕچھِو، بہٕ وَنہٕ اَکھ چیٖز، ییٚلہِ فنکارَس سُہ اَکھ مُقام چھُ واتان، سُہ چھُ پَتہٕ فیمَس گژھٲنی گژھان۔ تَتھ چھُنہٕ کانٛہہ آسٲنی کہِ سُہ گژھِ نہٕ فیمَس۔ آز چھِ پلیٹ فارم تہِ واریاہ تِتھۍ کہِ اِنسانَس واریاہ ذٔریعہٕ چھِ وٕنکیٚس، ییٚمہِ کِنۍ فیمَس اِنسان گژھِ یا لُکَن تام واتہِ۔ مگر یُس اِنسان سُنٛد یۄس یہِ سرسوتی تہِ چھِنہ، یَتھ أسۍ آواز چھِ وَنان، یہِ خۄداے سُنٛد دیُت چھُ، اسپیشلی آواز چھِ۔ تہٕ یِم زَن سٲنۍ نٔے فنکار چھِ یا نٔے آرٹِسٹ چھُ، سٲنۍ میسیج چھِ آسان یِہوٚے کہِ یِمَن تہِ پَزِ بہتر محنت کَرٕنۍ، تاکہِ بہتر اُستادَن سۭتۍ وۄتھُن بِہُن، لۄے کھۄے کَرٕنۍ، تاکہِ یِم ہٮ۪کَن اَتھ سۭتۍ اِنصاف کٔرِتھ اَتھ فَنَس سۭتۍ تہِ۔ تہٕ پَتہٕ یۄس یِہِنٛز پَتہٕ کٲم چھِ اَتھ تارِ پٮ۪ٹھ، اَتھ فَنَس پٮ۪ٹھ، یِمَن بُزرگَن ہُنٛد، یِمَن شٲعرَن ہُنٛد کلام چھِ یِم پیش کَران، تاکہِ حقیٖقی معنوَس منٛز واتہِ اَتھ یِم بوزَن وٲلۍ چھِ، تِہِنٛدٮ۪ن گوشَن تام تہِ واتہِ صحیح طریٖقَس منٛز یہِ شُکریہ۔ پٲغام۔ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ کینٛہہ شخصیت، یِمن سۭتۍ اَسہِ تۄہہِ کَتھ کرنو، یِہِنٛدۍ خیالات زٲنۍ اَسہِ ییٚمہِ دۄہ کہِ حوالہٕ۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت اور پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ اور آز یُس زن دۄہ مناونہٕ آو اُستاد غلام احمد صوٗفی صٲبنِس یادس منٛز، یتھ منٛز زن مُختٔلِف فنکارو پننہِ فنُک مُظٲہرٕ کٔرِتھ یتھ محفلہِ سماہٕچ رنگت دِنہٕ آیہِ۔ امہِ مزید اُستاد غلام احمد صوٗفی صٲبنہِ حالاتِ زندگی سۭتۍ جُڑِتھ یِم تہِ کتھٕ چھِ، تِم آیہِ یتھ پروگرامس منٛز دۄہراونہٕ۔ مُختٔلِف اگر أسۍ کتھ کرو، Jammu Kashmir Art, Culture and Language کہِ طرفہٕ یتھ دۄہس منٛز تعاوُن سپدنہٕ آو۔ اور مزید اگر أسۍ کتھ ونو، زائرینن ہُنٛد تہِ روٗد ٹھیٖک ٹھاک تعاوُن یتھ دۄہس پٮ۪ٹھ اور ژٔسِتھ یتھ پروگرامس منٛز شرکت کرنہٕ خٲطرٕ لُکھ آمٕتۍ۔ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ أتھۍ سۭتۍ سۭتۍ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش، اکھ ژٕ تہٕ بیٚیہِ بہٕ گٔنٛزر مبا، ہبا یا چھی گُمانے۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ اجازت۔ السلام علیکم۔